دَپان، ہے، وۄنۍ ہسا چھِ زِیارت، ہے، ہُہ کَتہِ بوزِ، یہِ کَتہِ بوزِ۔ اگر کٲنٛسہِ أکِس چھُ دم، طاقت، کُس تہِ چھُ اِنسان، سُہ کُس نہٕ چھُ، عٲلِم چھا، بیٚیہِ کانٛہہ چھا، سُہ یِن مےٚ نِش، بہٕ وَنَس کۭتیٛاہ دم چھِ تہٕ کیٛاہ چھِ۔ یِم یِم زِیارت چھِ ییٚتہِ یا ہر کانٛہہ چیٖز چھِ یا کینٛہہ چھِ، یِم ؤلی کامِل چھِ۔ بِلکُل، بِلکُل۔ مےٚ چھُ یہِ پننِس دِلس منٛز، بہٕ چھُس نہٕ یہِ برونٛٹھ کُن کھوٚتمُت وُنِس تامَتھ زیادٕ۔ بِلکُل۔ مےٚ چھُ پتہ یِمن کتہِ چھِ میٖٹِنٛگ لگان، یہِ کتٮ۪ن چھِ میٖٹِنٛگ۔ یہِ چھُ شفاعتٕے۔ یُس ژھانٛڈِ شفاعت، تٔمِس بنہِ شفاعتٕے۔ بِلکُل۔ اللہ تعالیٰ رٔچھِن، وۄنۍ اگر کانٛہہ دپہِ ہے، اتھ منٛز چھُنہٕ کِہیٖنۍ، تٔمِس چھُنہٕ کِہیٖنۍ حظ۔ اگر حظ ییٚتہِ کانٛہہ تہِ ییٚتہِ لٔنٛڈ ژٹہِ ہا یا کانٛہہ چیٖز ژٹہِ ہا، سۄپٹہٕ حظ اوس اکھ نفر اکھ، تٔمۍ حظ ژوٚٹ اکہِ دۄہ بیلہٕ خٲطرٕ، دنہٕ خٲطرٕ ژوٚٹُن ییٚتہِ دن اکھ۔ تٔمِس حظ گٔے پتہٕ زنٛگہِ زبردست قلت تریشہِ ہٕنٛز۔ تریش ویش ٲس نہٕ ییٚتہِ بنان کِہیٖنۍ تہِ۔ اکہِ دۄہ حظ پیوٚو شیٖن یِتھَے پٲٹھۍ، أسۍ چھِ یِم رِم کُلۍ وِم کُلۍ کران صاف، تہٕ أسۍ وٲتۍ اوٚتَن تہٕ اَتٮ۪ن اوس یہِ پھرٛٮ۪س حظ، تہٕ یہِ پھرٛٮ۪س پیوٚو اَمہِ شیٖنہٕ سۭتۍ پَتھر حظ۔ أسۍ حظ ییٚلہِ پَتہٕ صفٲیی کٔر، اَتھ اوس پَتہٕ نیران آبہٕ سرٛیٚہہ سرٛیٚہہ، کَمٕے اوس اَتھ نیران آبہٕ سرٛیٚہہ سرٛیٚہہ۔ پَتہٕ حظ یُس یہِ ریٚش باب چھُ، تہٕ پَتہٕ کٔر اَسہِ یَتھ کھُدٲے کٔر اَسہِ، رَژھا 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 کٔر اَسہِ کھُدٲے یَتھ، بِلکُل، بِلکُل۔ تہٕ بَنوو اَتھ یِہوٚے اول ہیوٗ اَسہِ۔ أسۍ حظ گٔے بیٚیہِ ساتہٕ صُبحن پٔتۍ تہٕ اَتہِ وُچھ اَسہِ آب ٲسۍ ہیوٚر ہیوٚر کھَسان۔ بِلکُل۔ اَسہِ حظ بَنوو اَتھ سیوٚد پٲٹھۍ یہِ اول، أسۍ حظ ٲسۍ اَمے منٛز ترٛیش تُلان، چٮ۪وان تہِ، برٛٮ۪سوارِ دۄہ راتَس تہِ چٮ۪وان، سِنِس لَگہِ ہا، بَتَس لَگہِ ہا، ہر کُنہِ چیٖزَس حظ۔ صاحبِ دِلو، یی سر کوٚرہے وارٕ پنُن پان، کوٚرہے حٲصِل اثباتِ وجوٗد، وٲصِل گٔے یکسان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، زن بزمِ تواریٖخ چھُ سُہ اکھ پروگرام یتھ منٛز زن کٔشیٖرِ منٛز یِم تہِ یِم بُزرگ چھِ، یِم تہِ ولی کاملین چھِ، تِہنٛز توٲریٖخ، تِہنٛز حالاتِ زندگی تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلع کۄلگامہِ کِس أکِس مشہوٗر معروٗف علاقس منٛز، یتھ زن سٔد سالِن چھُ ونان، یُس زن سۄپٹ علاقس منٛز چھُ پیوان۔ تہٕ چوٗنٛکہِ یتھ منٛز لُکن ہُنٛد واریاہ زیادٕ گٔنہِ جفیٖر رش چھُ نظرِ گژھان، تہٕ ییٚتہِ زن اکھ توٲریٖخی ناگ تہِ چھُ موجوٗد، یتھ منٛز زن ییٚتِکۍ لُکھ چھِ ونان کہِ یتھ ناگس منٛز چھُ واریاہ شفاعت۔ تہٕ یہِ ناگ چھُ بڑٕ مشہوٗر تہٕ معروٗف، یتھ منٛز زن جناب حضرت میٖر سید حسین سمنانی صٲب رحمتہ اللہ علیہ، تِہنٛدۍ زن خاندانس سۭتۍ یِم تہِ زن تعلق چھِ تھاوان، تِہنٛز کینٛہہ ساتھ زیارت موجوٗد۔ تہٕ أتھۍ سلسلس منٛز آو وایس آف صوفیزمُک ٹیٖم یور تہٕ کینٛہہ یِہوٚے یِم توٲریٖخ کرامات زاننہِ تہٕ بیٚیہِ اَمِچ ناگس متعلق یۄس تہِ توٲریٖخ چھِ سۄ زاننہِ۔ تہٕ پٔکِو کرو بسم اللہ۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسمِ شریف کیٛاہ حظ چھُ؟ مےٚ حظ چھُ ناو ریاض احمد ریشی۔ تُہۍ کَتہِ چھِو روزان؟ بہٕ حظ اوسُس ییٚتی سۄپٹے روزان، بہٕ حظ اوسُس ییٚتہِ منٛگتہٕ۔ تہٕ مےٚ حظ چھِ دِتمٕتۍ تقریٖباً 11، 15، 11، 12، 13 ؤری ییٚتہِ۔ بِلکُل۔ أسۍ حظ ٲسۍ ییٚتہِ برٛٮ۪سوار وٮ۪سوار لاگان۔ یُس ییٚتہِ یہِ، یہِ ہسا یہِ ریٚش باب چھُ، یہِ چھُ ژوگامُک حظ۔ بِلکُل۔ أمِس اوس کمرس تکلیٖف حظ۔ تہٕ پتہٕ اوس یہِ ییٚتی دِوان ڈُلۍ گِنہ وُلۍ گِنہ، تہٕ پتہٕ حظ اوسُس بہٕ تہِ آسان ییٚتہِ۔ أسۍ حظ ٲسۍ پتہٕ، یَتھ اوس جہڑ بنٲوِتھ یہِ زبردست۔ یِم حظ چھِ، یَتھ حظ چھُ ناو سید صالح صٲبُن، سیدو منٛز چھِ یِم حظ۔ ٹھیٖک، ٹھیٖک۔ یِم چھِ ستھ حضرات حظ ییٚتہِ۔ بِلکُل۔ پتہٕ حظ ٲسۍ سُہ تہٕ بہٕ ییٚتہِ کران یَتھ صفٲیی وفٲیی سٲرسٕے أنٛدرٕ، یہِ کرٛیٖڈ ویٖڈ کران سورُے نٮ۪بر حظ۔ بِلکُل۔ أنٛدۍ أنٛدۍ دِوان یَتھ حظ دیوار۔ ییٚلہِ اَسہِ دیوار ویوار مۄکلو دِتھ، ییٚتہِ حظ ٲس زبردست قلت تریشہِ ہٕنٛز۔ تریش ویش ٲس نہٕ ییٚتہِ بنان کِہیٖنۍ تہِ۔ اَکہِ دۄہ حظ پیوٚو شیٖن یِتھَے پٲٹھۍ، أسۍ چھِ یِم رِم کُلۍ وِم کُلۍ کران صاف، تہٕ أسۍ وٲتۍ اوٚتَن تہٕ اَتٮ۪ن اوس یہِ پھرٛٮ۪س حظ، تہٕ یہِ پھرٛٮ۪س پیوٚو اَمہِ شیٖنہٕ سۭتۍ پَتھر حظ۔ بِلکُل۔ أسۍ حظ ییٚلہِ پَتہٕ صفٲیی کٔر، اَتھ اوس پَتہٕ نیران آبہٕ سرٛیٚہہ سرٛیٚہہ، کَمٕے اوس اَتھ نیران آبہٕ سرٛیٚہہ سرٛیٚہہ۔ پَتہٕ حظ یُس یہِ ریٚش باب چھُ، تہٕ پَتہٕ کٔر اَسہِ یَتھ کھُدٲے کٔر اَسہِ، رَژھا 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 کٔر اَسہِ کھُدٲے یَتھ۔ بِلکُل، بِلکُل۔ تہٕ بَنوو اَتھ یِہوٚے اول ہیوٗ اَسہِ۔ أسۍ حظ گٔے بیٚیہِ ساتہٕ صُبحن پٔتۍ تہٕ اَتہِ وُچھ اَسہِ آب ٲسۍ ہیوٚر ہیوٚر کھَسان۔ بِلکُل۔ اَسہِ حظ بَنوو اَتھ سیوٚد پٲٹھۍ یہِ اول، أسۍ حظ ٲسۍ اَمے منٛز ترٛیش تُلان، چٮ۪وان تہِ، برٛٮ۪سوارِ دۄہ راتَس تہِ چٮ۪وان، سِنِس لَگہِ ہا، بَتَس لَگہِ ہا، ہر کُنہِ چیٖزَس حظ۔ ییٚتہِ نہ حظ اوس نہٕ کانٛہہ تہِ ترٛیش دامہ بَنان کُنہِ تہِ جایہِ۔ یعنی یہِ چھُو تۄہہِ آنکھوں دیکھا حال۔ اہن حظ، آنکھوں دیکھا حال۔ ییٚتہِ حظ چھُ مےٚ وُچھمُت، مےٚ کٔرمٕتۍ ییٚتہِ ییٖتۍ ؤری کٔرۍ مےٚ ییٚتہِ۔ بِلکُل۔ اگر حظ ییٚتہِ کانٛہہ تہِ ییٚتہِ لٔنٛڈ ژَٹہِ ہا یا کانٛہہ چیٖز ژَٹہِ ہا، سۄپٹہٕ حظ اوس اکھ نفر اکھ، تٔمۍ حظ ژوٚٹ اکہِ دۄہ بیلہٕ خٲطرٕ، دنہٕ خٲطرٕ ژوٚٹُن ییٚتہِ دن اکھ۔ تٔمِس حظ گٔے پتہٕ زنٛگہِ فرق، مگر سُہ بیلہٕ دن ژٹنہٕ سۭتۍ۔ بِلکُل۔ تَمہِ سۭتۍ گٔے فرق۔ یعنی یُس تہِ یور یِیہِ، تٔمِس چھُنہٕ کانٛہہ تہِ اِجازت، یعنی کہِ کانٛہہ تہِ لٔنٛڈ ژٹنَس۔ نہ، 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 لٔنٛڈ ژٹنَس نہ حظ چھُنہٕ ییٚتہِ اِجازت وِجازت کینٛہہ، تِکیٛازِ تٔمِس چھُ کینٛہہ نَتہٕ کینٛہہ، کینٛہہ نَتہٕ کینٛہہ چھُ تٔمِس پَتہٕ نہ سِتَم پٮ۪وان تہٕ تکلیٖف واتان حظ۔ بِلکُل حظ۔ یِم حظ چھِ زبردست زیارت، یِم حظ چھِ تٔتۍ۔ تہٕ یُس تہِ یور آو، تٔمِس حظ میلیو حاجت، ہر کٲنٛسہِ أکِس میلیو حاجت۔ بِلکُل۔ مےٚ تہِ حظ میلیو حاجت، کیٛازِ ییٚمہِ دۄہ پاسہٕ یور، ییٚمہِ دۄہ دٔے خٲر چھُس، بہٕ تہِ حظ برونٛٹھ برونٛٹھ پَکان۔ بہٕ حظ چھُس وٕنکیٚن بوگٔنٛڈِس منٛز بسان۔ مےٚ حظ چھُ پانہٕ وَنان ریاض احمد ریٖشی۔ بِلکُل حظ، تہٕ تۄہہِ ؤنۍتو حظ، یِم زَن ییٚتہِ زیارت شریٖف چھُ موٗجوٗد، چوٗنٛکہِ یہِ چھُ ناوٕے مشہوٗر یَتھ زَن سٲد سالٮ۪ن چھِ وَنان۔ اہن حظ۔ چوٗنٛکہِ اگر وٕچھو، وادی کٔشیٖرِ اَندَر چھُ یہِ واریاہ مشہوٗر علاقہٕ، یَتھ زَن سٲد سالٮ۪ن وَنان چھِ۔ تہٕ یہِ ؤنۍتو، یہِ سٲد سالٮ۪ن کَتھ پٮ۪ٹھ چھُ یَتھ ناو پیوٚمُت، تہٕ بیٚیہِ یِم ییٚتہِ بُزرگ چھِ موٗجوٗد، یِم کَتھ خاندانَس سۭتۍ چھِ تعلق تھاوان، تہٕ کٕم کٕم، اَمِچ کٔرۍتو کینٛہہ نِشاندِہی۔ یہِ حظ چھُ نِشاندِہی یِہوٚے، یِم چھِ آمٕتۍ سِمنان پٮ۪ٹھ حظ۔ بِلکُل۔ یِم چھِ سیدو منٛز حظ، یِم چھِ ستھ حظ ییٚتہِ۔ بِلکُل۔ ییٚتہِ حظ چھُ، ییٚتہِ گنٛگڑار چھُ بیٚیہِ، تِم تہِ حظ چھِ سیدو منٛزٕے۔ تہٕ یِم چھِ سیدو منٛزٕے حظ۔ بِلکُل۔ ییٖژ ہن چھِ کرامت تہِ چھِ اَسہِ تیٖژ ہن پتہ، ینہٕ پٮ۪ٹھ أسۍ یتھ حظ اوس تعمیٖر، یتھ اوس مان ژٕ سُہ خام تعمیٖر حظ۔ یتھ حظ ٲس زرال آسان لٔجمٕژ، یتھ حظ ٲسۍ کٔنٛڈۍ آسان پٮ۪ٹھٕ، یہِ نا جہڑ کوٚرمُت چھُنہ آسان سُہ جہڑ، ییٚلہِ نہٕ سنیو کانٛہہ، یتھ حظ اوس جہڑ بنیومُت زبردست۔ پتہٕ حظ کٔرمٕژ چھِ اَسہِ تِمن دۄہن کٔرمٕژ اَسہِ رژھا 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 رژھا، پتہٕ لوٚگ لُکو یُن۔ یۄس حظ یتھ وٕنکیٚس چھَنہ سڑک، مین سڑک، أسۍ حظ ٲسۍ ریٚش باب تہٕ بہٕ کران کٲم، أسۍ ٲسۍ سۄپٹہٕ پٮ۪ٹھَے، تاکہِ یوٚتامَتھ، ییٚلہِ کانٛہہ کھسہِ ہا نہ وٲرشہِ وٲرشہِ منٛز، رٕکنہِ آسہٕ گژھان، دَب ٲسۍ لگان، أسۍ ٲسۍ پتہٕ تِم پٲے ہِش بناوان، ٲسۍ نہ بناوان تِم، بِلکُل، بنگلس منٛز۔ بِلکُل۔ تِمے پٲے ٲسۍ أسۍ بناوان، تِمے پایو سۭتۍ ٲسۍ أسۍ یور کھسان۔ تہٕ پتہٕ حظ ییٚمہِ ساتہٕ وۄنۍ یہِ سڑک بنے، یہِ حظ گوٚو زیادَے پہمتھ وۄنۍ مشہوٗر حظ۔ اَمہِ برونٛٹھ ٲسۍ نہٕ خاص تہِ یُکُن کھسان کینٛہہ، مگر بِلکُل۔ اعتقاد وٲلۍ ٲسۍ یِوان، تِم ٲسۍ پیدل تہِ یِوان تہٕ پیدل ٲسۍ نیران تہِ۔ بِلکُل حظ، تہٕ یَتھ منٛز یِم کٕم کٕم بُزرگ چھِ ییٚتہِ موٗجوٗد، تُہۍ ہیٚکِو ؤنِتھ یہِ؟ نہ حظ، سۄ ہن ہٮ۪کہٕ نہٕ بہٕ تیٖژ ہن ؤنِتھ۔ البتہ ییٖژ ہن چھُ کہِ حظ یِم زَن یِہٕنٛز زیارت شریٖف زَن مین ٹاوُن کۄلگٲمِس اَندَر موٗجوٗد چھُ، جناب حضرت میٖر سید حسین سِمنانی صٲب، سِمنانی، رحمتہ اللہ علیہ۔ تِم تہِ سِمنان پٮ۪ٹھ۔ تِہنٛدے خاندان منٛز چھِ یِم تعلق تھاوان۔ اہن حظ، یِم چھِ تِہنٛدِ منٛز تھاوان، بِلکُل، تعلق تہِ۔ وۄنۍ یِم حظ، یِم چھِنہ، یِم حظ چھِ آمٕتۍ یِکوَٹَے یار۔ یِم چھِ پانہٕ ؤنۍ آمٕتۍ یِکوَٹَے، یِمو چھِ پَتہٕ جاے رٔٹمٕژ ییٚتٮ۪ن، تنہا جاے رٔٹمٕژ۔ نہ چھُ یِمو کوٚرمُت دُنیاہَس سۭتۍ، نہ چھُکھ کوٚرمُت دولتَس سۭتۍ تہٕ نہ چھُکھ مکانَن سۭتۍ کوٚرمُت۔ یِم آیہِ یور صرف دیٖن پھٔہراونہٕ خٲطرٕ، بِلکُل۔ قرآن شریٖف پَکناونہٕ خٲطرٕ۔ ییٚتہِ اگر کانٛہہ تہِ کُفُر اوس یا کانٛہہ چیٖز اوس، سُہ کوٚر یِمو ختم۔ بِلکُل، یُس زَن عام طور پر یُس زَن سبق چھُ، یِہُنٛد سبق اوس اِنسٲنیتُک، اَمنُک تہٕ پیار محبتُک پیغام اوس، خاص طور پر سانٮ۪ن بُزرگن ہُنٛد، سانٮ۪ن ولی کاملینن ہُنٛد۔ تہٕ تُہۍ ؤنۍتو، یُس زَن ییٚتیُک تعمیٖرات چھُ، واریاہ حدس تام مُکمل تعمیٖرات، یُس زَن صفٲیی ہُنٛد تہِ خاص خیال آمُت تھاونہٕ، چوٗنٛکہِ اگر أسۍ نظر ترٛاوو، یہِ چھُ ییٚتٮ۪ن ییٚمہِ سایڈٕ یہِ جنگل علاقہٕ، ییٚتہِ زَن لُکن ہُنٛد زیادٕ رش چھُنہٕ آسان کینٛہہ، تَمہِ موٗجوٗب تہِ چھُ ییٚتہِ صفٲیی ہُنٛد واریاہ زیادٕ اَصٕل پٲٹھۍ یُس زَن صفٲیی ہُنٛد خیال آمُت تھاونہٕ۔ تہٕ تُہۍ ؤنۍتو، تعمیٖرات وغیرہ، اَتھ منٛز کٔمۍ سُنٛد اَتھٕ چھُ اَتھ؟ یُس یہِ تعمیٖر وٲمیٖر یَتھ حظ گوٚو، تہٕ ییٚتہِ یِمو سۄپٹہٕ کیو وۄپٹہٕ کیو، یِم ٲسۍ نہ یِم باغہٕ وٲلۍ واغہٕ وٲلۍ حظ۔ ییٚمِکۍ مُقامی باشندٕ چھِ، اہن حظ، تِہُنٛدُے باشندٕ چھُ یہِ، مان ژٕ، تِہُنٛدُے اَتھٕ چھُ یَتھ، تِموٕے کوٚر رۄپیہِ 10 کَرٮ۪کھ جمع، ہُہ یہِ کوٚرُکھ، بیٚیہِ یُس ریٚش باب اوس ییٚتہِ رۄپیہِ 10 وۄپیہِ 10 کَرٮ۪کھ۔ بِلکُل۔ سۄپٹ ٹنٛگپوٗرِس منٛز چھُ یہِ ہسا یہِ واریاہ جان جان اِنسان، خۄداوند کریٖم تھٲینَکھ وارٕ وٲتۍ صحت سلامت، تِمو بوٚر لول یَتھ۔ بِلکُل۔ تہٕ ییٚمہِ ساتہٕ تِمو وُچھ یِکُن، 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 یہِ، تِمو بوٚر یَتھ لول، یِمو کوٚر یَتھ تعمیٖر وٲمیٖر، یَتھ کوٚرُکھ سورُے تمام۔ مان ژٕ، زبردست چھُ یِمو وٕنکیٚن آز حظ یَتھ کوٚرمُت، مگر یوٗت اوس نہٕ اَمہِ برونٛٹھ حظ بِلکُل حظ، کینٛہہ تہِ۔ بِلکُل، تہٕ وۄنۍ آز حظ چھُ دِل گژھان ییٚتہِ خۄش۔ ییٚمہِ ساتہٕ اِنسان یوٚت چھُ واتان، ہَتھ بٮ۪مارِ حظ چھِ ییٚتہِ دوٗر گژھان۔ بِلکُل حظ، تہٕ تۄہہِ ؤنۍتو، یہِ وۄنۍ ترٛاوو أسۍ، یُس زَن کَتھ کَرو أسۍ، یُس زَن ییٚتہِ مشہوٗر یُس زَن ناگ چھُ، چوٗنٛکہِ اَتھ منٛز چھِ لُکھ وَنان کہِ کینٛہہ لُکھ چھِ کِرٛٹِسایز تہِ کَران اَتھ چیٖزَس پٮ۪ٹھ کہِ یہِ چھُ اَپُز یا بدل کینٛہہ۔ کینٛہہ لُکھ چھِ دَپان کہِ اَتھ منٛز ہسا چھُ شفاعت۔ اَتھ مُتعلِق کیٛاہ روزِ تُہٕنٛز راے؟ یُس یہِ اَتٮ۪ن چھُ، یہِ چھُ شفاعتٕے۔ یُس ژھانٛڈِ شفاعت، تٔمِس بَنہِ شفاعتٕے۔ بِلکُل۔ اللہ تعالیٰ رٔچھِن، وۄنۍ اگر کانٛہہ دَپہِ ہے، اَتھ منٛز چھُنہٕ کِہیٖنۍ، تٔمِس چھُنہٕ کِہیٖنۍ حظ۔ یہِ چھُ گۄڈٕنیتھٕے شاٹَس منٛز کَتھ۔ مےٚ حظ ؤنۍ تۄہہِ گۄڈٕنیتھٕے یہِ کَتھ، ییٚمہِ ساتہٕ یہِ پھرٛٮ۪س اوس اَتٮ۪ن کھڑا، أسۍ حظ ٲسۍ یَتھ یِم کرٛیٖڈ ویٖڈ کَران، ہاپُت تہِ اوس اَتٮ۪ن آسان۔ پَتہٕ حظ ییٚمہِ ساتہٕ یہِ پھرٛٮ۪س پیوٚو، اَسہِ تُل یہِ پھرٛٮ۪س، ریٚش بابَن تہِ مےٚ حظ تُل یہِ پھرٛٮ۪س، ترٛوو بیٚیِس اَنٛدَس کُنَتھ۔ اَتھ حظ اوس یِہوٚے آبہٕ کرٛدۍ ہیوٗ وُران۔ مگر اَسہِ ٲس پَتہ ریٚش بابَس تہِ مےٚ تہِ، نہ، ییٚتہِ چھِ یِم ستھ حضرات، یِمو دۄیو روٚٹ تعمیٖر تہٕ باقیو روٚٹ نہٕ تعمیٖر کینٛہہ تہِ۔ اَکھ زٕ چھِ یَتھ سایڈَس تہٕ اَتٮ۪ن تہِ چھِ اَکھ زٕ۔ پَتہٕ کوٚر اَسہِ حظ أتھۍ کُنَتھ، أتھۍ کُن رَژھ رَژھ رَژھ۔ پَتہٕ حظ ییٚلہِ أسۍ صُبحن ٲسۍ یِوان، اَتھ اوس آسان یہِ آبہٕ بِبَڑ کھَسان۔ پَتہٕ کوٚر اَسہِ أتھۍ یِہوٚے ترٛیش ٲسۍ أسۍ ییٚتہِ چٮ۪وان۔ برٛٮ۪سوارِ دۄہ راتَس ٲسۍ أسۍ ییٚتہِ لاگان، یہِ ہسا یہِ، نفر 50 ٲسۍ یِوان، نفر 30 ٲسۍ یِوان، یوٚتام یہِ پَتہ پَتہ لٔج۔ پَتہٕ ٲسۍ سۄ ترٛیش ہسا چٮ۪وان چایہِ سۭتۍ، بَتَس سۭتۍ، یہِ اوس اَسہِ گژھان استعمال حظ۔ بِلکُل حظ۔ اَتھ منٛز چھُ تیوٗت شفاعت حظ، اَتھ منٛز ییٚمۍ تہِ ییٚمۍ ترٛیشہِ بٲتل نی، کٔمۍ تہِ نی، کیٛاہ نی، ییٚمہِ خٲطرٕ نِیَن، دِلہٕ سان نِیَن، یقیٖن سان نِیَن، تٔمِس سوٗز خۄدایَن تہٕ رسوٗلَن پٮ۪ٹھٕ گۄڈٕ شفاعت، پَتہٕ گوٚژھ یِہِنٛدِ سۭتۍ یعنی کہِ بوٚڑ چیٖز چھُ، یُس ییٚتہِ یور یِیہِ، تٔمِس گژھِ ساروی کھۄتہٕ بوٚڑ گۄڈٕ ولی کاملینَن ہُنٛد عقیٖدٕ آسُن۔ عقیٖدٕ گژھِ آسُن۔ اگر عقیٖدٕ سان یِیَن تہٕ عقیٖدٕ سانٕے کَرٮ۪کھ رب العالمین ہر کُنہِ مُشکِلَس کَرٮ۪کھ حل۔ یُس نہٕ وۄنۍ عقیٖدٕ سان یی کینٛہہ تہِ، کانٛہہ چھُ وۄنۍ، بیٚیہِ حظ چھُ اَکھ چیٖز، کانٛہہ چھُ دَپان، ہے، ہُہ کیٛاہ کَرِ، یہِ کیٛاہ کَرِ، تٔمِس کَرِ نہٕ کٕہٕنۍ کینٛہہ، تٔمِس کَرِ نہٕ خۄدا صٲب تہِ کینٛہہ۔ بِلکُل حظ، تہٕ تُہۍ ؤنۍتو، تَنہٕ پٮ۪ٹھ کر گوٚو یہِ لُکَن نِش آشکار کہِ اَتھ آبَس منٛز چھُ شفاعت، یا لُکھ کر لٔگۍ دوٗرِ دوٗرِ علاقہٕ پٮ۪ٹھ یور یِنہِ؟ یَتھ حظ بَنیو، ییٚمہِ ساتہٕ حظ یہِ سڑکہِ ہُنٛد بَنیو نا یہِ تھوڑا یہِ رٲبطہٕ ہیوٗ گوٚو یہِ سڑک۔ بِلکُل۔ ییٚمہِ ساتہٕ حظ یَتھ یہِ سڑک بَنٲوٕکھ رَژھا رَژھا رَژھا، ییٚمہِ ساتہٕ یہِ سڑک کھٔژ، لُکَن لٔج نٮ۪بر حظ پَتہ۔ گوٚو سٲری آیہِ پَتہٕ، سٲری حظ وٕنکٮ۪ن آرام طلب۔ سٲری چھِ وٕنکٮ۪ن آرام، دَپان گاڑِ کھسو تہٕ ہوٚتَن وَسو، سورُے کینٛہہ وٕچھو۔ بِلکُل۔ مگر ییٚمہِ ساتہٕ سُہ وقت اوس یَتھ، اَتھ آسہٕ رٕکنہِ گژھان۔ کیٛازِ سۄپَتھ ٹنٛگپوٗرِکۍ ٲسۍ یور کھسان، باغَن منٛز ٲسۍ کھسان، کینٛہہ ٲسۍ کھسان، یِمَن تہِ ٲس رٕکنہِ گژھان۔ اَتھ ٲسۍ پٲے پٮ۪وان بَناوٕنۍ، تِمو پایو کِنۍ اوس پٮ۪وان کھسُن۔ تہٕ وۄنۍ یَنہٕ پٮ۪ٹھ یہِ سڑک لٔج نہ گژھنہِ، یہِ حظ گوٚو مشہوٗر۔ بِلکُل حظ، تہٕ تۄہہِ نِش یَژھو زانُن اَکھ ٲخری یُس زَن سوال چھُ کہِ یِم تہِ حظ یور عقیٖدت مندان چھِ یِوان، ییٚژھِ تہٕ پَژھِ سان یَتھ دربارَس منٛز۔ چوٗنٛکہِ اگر أسۍ نظر ترٛاوو وادی منٛز، یِم سانہِ وادی کٔشیٖرِ اندر یَتھ چھُ یُس زَن لقبٕے چھُ پِروٲڑ۔ پِروٲڑ۔ چوٗنٛکہِ مُختٔلِف بُزرگو، مُختٔلِف یِم زَن ییٚتہِ اسلاف ٲسۍ، مُختٔلِف بُزرگ ولی کاملین ٲسۍ، تِمو شوٗبنٲو یہِ کٔشیٖر۔ کٔشیٖر۔ تہٕ کٔرٕکھ مُختٔلِف یُس زَن جایَن لُکَن تام واتنووُکھ اَکھ حقیٖقتُک سبق، پیار محبتُک سبق، اِنسٲنیتُک سبق۔ چوٗنٛکہِ اگر أسۍ نظر ترٛاوو کینٛژَن علاقَن منٛز تہِ، أسۍ ٲسۍ وٕنۍ قٲضۍ گُنٛڈ سایڈَس، تَتٮ۪ن وٕچھ اَسہِ کہِ سید سِمنان صٲبُن رحمتہ اللہ علیہ سُنٛد، تِہُنٛد زَن زیارت شریٖف تَتھ، یعنی کہِ یِم چھِ اکثر کوٚرمُت پَسنٛد کہِ جنٛگل علاقَس منٛز، یورٕ تہِ چھُ یہِ جنٛگل۔ اَمیُک کیٛاہ وجہ چھُ؟ یہِ کیٛاہ جواب روزِ تۄہہِ؟ یہِ جواب حظ چھُ اَکٕے ووت چیٖز کَتھ، ییٚتہِ اوس اَمُن تہِ، سورُے کینٛہہ اوس، ہر کانٛہہ چیٖز اوس، بھایی چارہ اوس، ہر کانٛہہ چیٖز اوس۔ یِمن ولی کاملینو ییٚمہِ ساتہٕ یِمو ماے محبت ورتوو أکِس بیٚیِس سۭتۍ، دوٚپُکھ ماے محبت پٔکِو ہر کٲنٛسہِ سۭتۍ، حسد نہٕ، کانٛہہ چیٖز نہٕ، کینٛہہ نہٕ۔ أسۍ تہِ ٲسۍ پکان یوٗرۍ، ییٚتہِ آسہٕ نہٕ یِم بٮ۪مارِ وٮ۪مارِ آسان، دٲدۍ وٲدۍ ٲسۍ نہٕ آسان کِہیٖنۍ تہِ۔ سانے ماجہِ بیٚنہِ ٲسۍ آسان، اکھ أکِس ٲسۍ کران، یوٗت نہٕ تیوٗت ٲسۍ کران، اکھ أکِس ٲسۍ کران قدٕر، عزت ٲسۍ تھاوان اکھ أکِس کُن آسان، شرم حیا اوس آسان زیادٕ۔ تِمن اوس خۄداوندِ کریٖم تہِ پٮ۪ٹھٕ حظ رُت کران، تہٕ ییٚتہِ تہِ ٲسۍ، یہِ ہسا یہِ، زِٹھۍ ٲسۍ آسان یا کانٛہہ چیٖز آسہِ، تِم تہِ ٲسۍ کران تِمن حظ۔ یعنی کہِ میون سوال چھُ کہِ اکثر یِم ولی کاملین اگر أسۍ نظر ترٛاوو، چوٗنٛکہِ یِمو کوٚرمُت جنگل علاقہٕ واریاہ پسنٛد، اَمیُک کیٛاہ وجہ چھُ؟ اَمیُک وجہ چھُ کہِ ہر کانٛہہ یُس پیٖر بنہِ، کانٛہہ تہِ چیٖز حٲصِل کرِ، سُہ چھُ تنہٲیی منٛز روزان۔ تٔمِس چھِ پٮ۪وان پرہیزگٲری کرٕنۍ۔ پرہیزگٲری کیٛاہ گوٚو؟ ناٹہٕ گاڈو کھٮ۪نہٕ سۭتۍ ووٚتھ نہٕ نکھٕ کینٛہہ تہِ۔ گوٚو شیخ العالم چھُ، چھُنہ؟ بِلکُل۔ گوٚو سُہ اوس وۄپَل ہاکھ کھٮ۪وان، اوس نہ کھٮ۪وان؟ تٔمۍ سٕنٛز سند تہِ چھِ مےٚ سٲرٕے پتہ۔ مےٚ چھِ سارنٕے ولی کاملین، دستگیٖر دُجہان سٕنٛز، تٔمۍ سٕنٛز سند تہِ چھِ مےٚ سورُے چھُ مےٚ پتہ۔ اَمیُک مطلب ما چھُ، نفر گوٚژھ آسُن سُہ، ییٚمِس نِش عقیٖد کرو یا کانٛہہ چیٖز کرو، سُہ گوٚژھ پتہٕ ماننہٕ خٲطرٕ تیار آسُن۔ اگر مےٚ وَنن کانٛہہ تہِ چیٖز پرٛوٗف کرُن، بہٕ ہٮ۪کہٕ ہر کانٛہہ چیٖز پرٛوٗف کٔرِتھ۔ کُنہِ تہِ زیارتس نِش یا کُنہِ تہِ جایہِ۔ اَمی موٗجوٗب چھُ یِمو تنہٲیی ہٕنٛز جگہ روٚٹمُت، قرآن پوٚرمُت، نٮ۪ماز پوٚرمُت، عقیٖدٕ روٚٹمُت پنُن، یِم چھِ روٗدمٕتۍ اَوَے تنہا شٲعر۔ بِلکُل، تُہٕنٛز میسیج کیٛاہ روزِ ٲخٕر، ساروی کھۄتہٕ ٲخری کَتھ، تُہٕنٛز پیغام کیٛاہ روزِ تِمن لُکن تانٮ۪تھ، یُس زَن سون نوجوان چھُ، تِمن تانۍ کیٛاہ روزِ تُہٕنٛز پیغام؟ میون پیغام چھُ نوجوانن تہِ، ہر کٲنٛسہِ، ماجہِ تہِ، بیٚنہِ تہِ، ہر کٲنٛسہِ، نٮ۪مازٮ۪س پانٛژھ وقت چھِ پرٕنۍ، عقیٖدٕ چھُ تھاوُن، اکھ أکِس چھُ عزت تہٕ قدر تھاوٕنۍ۔ یوٗت اِنسان عزت تہٕ قدر تھایہِ کٲنٛسہِ أکِس، تیوٗت تھایہِ تٔمِس خۄدا تہٕ خۄدایہِ سُنٛد رسوٗل۔ بے شک۔ یوٗت أسۍ یِمن سۭتۍ پیار کرو، یِمن سۭتۍ محبت کرو، اللہ تعالیٰ کرِ اَسہِ سۭتۍ تہِ۔ بے شک۔ کیازِ ییٚمہِ ساتہٕ یۄس یہِ زیارت چھِ یا کانٛہہ چیٖز چھُ، یِمو چھُنہٕ بِچاریو سورُے ژھُنمُت ترٲیِتھ۔ نہ چھُ یِمو روٚٹمُت یہِ ہسا یہِ دُنیا، نہ چھُ رٔٹمٕژ یِمو دولت تہٕ نہ چھُ رٔٹمٕتۍ یِمو مکان۔ یِمو چھُ ژھُنمُت پنُن پان فِدا کٔرِتھ، مطلب، ژھُنُن کٔرِتھ خۄدایَس تہٕ خۄدایہِ سٕنٛدِس رسوٗلَس پٮ۪ٹھ فِدا کٔرِتھ۔ بِلکُل۔ گوٚو، اَسہِ تہِ پَزِ أتھۍ پٮ۪ٹھ پَکُن، نٮ۪ماز پانٛژھ پَرنہِ، عقیٖدٕ سان پَکُن، حق نہٕ کٲنٛسہِ ہُنٛد کھیوٚن، کانٛہہ چیٖز نہٕ کٲنٛسہِ نہٕ سختی واتناوٕنۍ، دُکھ نہٕ واتناوُن کٲنٛسہِ۔ اَسہِ کَرِ خۄداوندِ کریٖم رُت، یِم تہِ کَرن رُت۔ بِلکُل۔ وۄنۍ چھِ دَپان، ہے، وۄنۍ ہسا چھِ زِیارت، ہے، ہُہ کَتہِ بوزِ، یہِ کَتہِ بوزِ۔ اگر کٲنٛسہِ أکِس چھُ دم، طاقت، کُس تہِ چھُ اِنسان، سُہ کُس نہٕ چھُ، عٲلِم چھا، بیٚیہِ کانٛہہ چھا، سُہ یِن مےٚ نِش، بہٕ وَنَس کۭتیٛاہ دم چھِ تہٕ کیٛاہ چھِ۔ بِلکُل۔ یِم زِیارت چھِ ییٚتہِ یا ہر کانٛہہ چیٖز چھِ یا کینٛہہ چھِ، یِم ولی کامل چھِ۔ بِلکُل، بِلکُل۔ مےٚ چھُ یہِ پننِس دِلس منٛز، بہٕ چھُس نہٕ یہِ برونٛٹھ کُن کھوٚتمُت وُنِس تامَتھ زیادٕ۔ بِلکُل۔ مےٚ چھُ پتہ یِمن کتہِ چھِ میٖٹِنٛگ لگان، یہِ کتٮ۪ن چھِ میٖٹِنٛگ یِمن دربارس منٛز لگان، یِتھ پٲٹھۍ أسۍ گژھان چھِ ڈی سی گژھان چھُ کُنہِ میٖٹِنٛگ کرنہِ۔ یِم چھِ میٖٹِنٛگ منٛز آسان، بہٕ دِمکھ ہر کُنہِ جایہِ نِش پرٛوٗف کٔرِتھ، ہر کُنہِ تہِ جایہِ دِمکھ بہٕ کُنہِ تہِ زِیارتُک پرٛوٗف کٔرِتھ۔ بِلکُل۔ بیٚیہِ اگر وٕنکیٚس تہِ دَپن، ہے، کانٛہہ معجزٕ ہاو، انشاء اللہ رحمان، خۄدایہِ سٕنٛدِ مدتہٕ سۭتۍ، نبی سٕنٛدِ مدتہٕ سۭتۍ، تِمن ولی کاملین ہٕنٛدِ مدتہٕ سۭتۍ سُہ معجزات ہاو بہٕ۔ اگر کٲنٛسہِ أکِس دم چھُ، چاہے کُس تہِ اکھ چھُ سُہ کیٛاہ نہٕ، سُہ یِیِن مےٚ برونٛٹھ کُن، بہٕ دِمکھ زبٲنۍ سۭتۍ برونٛٹھ کُن دِمکھ بہٕ عقیٖدٕ کٔرِتھ۔ بِلکُل۔ بس، بس، بس۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ وقت دِنہٕ خٲطرٕ۔ تہٕ ناظرین محترم، أزکہِ یُس زَن پروگرامُک پیغام چھُ یی کہِ گۄپھِ گۄپھِ کران ؤلی چھِنہٕ سپدان، تیٚلہِ نوٗلَس تہٕ گگرَس چھِ تٔتھۍ منٛز جاے۔ گۄپھِ گۄپھِ کران ؤلی چھِنہٕ سپدان، تیٚلہِ نوٗلَس تہٕ گگرَس چھِ تٔتھۍ منٛز جاے۔ سرٛانہٕ سرٛانہٕ کران پاکھ چھِنہٕ سپدان، تیٚلہِ گاڈِ تہٕ وۄدرَس چھِ تٔتھۍ منٛز جاے۔ تہٕ ناظرین محترم، یہِ ٲس یُس زَن بزمِ تواریٖخ، یُس زَن سید صالح سِمنانی صٲب رحمتہ اللہ علیہ، ییٚتہِ زَن ستھ بُزرگ چھِ موجوٗد، یِم زَن ستھ بارٕنۍ چھِ یِم موجوٗد، یِم زَن میٖر سید حسین سِمنانی صٲب رحمتہ اللہ علیہ سٕنٛدِ خاندانَس سۭتۍ چھِ تعلق تھاوان۔ یِہٕنٛز زَن زیارت، بَڑٕ مشہوٗر زیارت چھِ موجوٗد کۄلگٲمۍ ضلعس منٛزٕے، یُس زَن یہِ علاقہٕ چھُ کۄلگٲمۍ ضلعہٕ پٮ۪ٹھ تقریٖباً 14 پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر اکھ مشہوٗر علاقہٕ۔ چوٗنٛکہِ اگر أسۍ نظر ترٛاوو، دۄہ کھۄتہٕ دۄہ ییٚمیُک یُس زَن رش چھُ، لُکن ہُنٛد رش بڑان چھُ، دۄہ کھۄتہٕ دۄہ چھُ رش بڑان۔ تہٕ ناظریٖن محترم، اگر تُہۍ تہِ چھِو یژھان تُہنٛدِس گامس منٛز کانٛہہ تہِ زیارت، یہِ ایز اے ڈاکومٮ۪نٹری لُکن تام واتناوٕنۍ، تیٚلہِ چھِ سکریٖنس پٮ۪ٹھ نمبر دِتھ، یِمن نمبرن پٮ۪ٹھ ہیٚکِو تُہۍ کنٹیکٹ کٔرِتھ۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو سانہِ یوٗٹیوٗب چینل وایس آف صوٗفیٖزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe. تہٕ اگر تُہۍ یہِ ویٖڈیو سٲنِس face book page voice of صوٗفیٖزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون فیس بُک پیج مزیٖد فالو۔ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ أسۍ چھِ یِتھی اپڈیٹس تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش کران۔ تہٕ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، زیادٕ سے زیادٕ لُکن تام۔ تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ دِیِو اجازت۔ السلام علیکم۔